السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو خۄدا صٲبنہِ فضل کرمہٕ سۭتۍ ٹھیٖک۔ خۄدا تھٲیِن سارنٕے صحت سلامت۔ آز بَناوو أسۍ نٔو اَکھ ریسِپی، ییٚمہِ خٲطرٕ مےٚ أڑۍ کَپ اَکھ نیوٗ تہٕ تَتھ بَنٲے مےٚ یِم زٕ پیر۔ بیٚیہِ نیوٗ مےٚ اوٚڑ ٹماٹر، سبٕز مرژٕوانٛگن اَکھ، تہٕ بیٚیہِ نیوٗ مےٚ دانہِ وَل ژٔٹِتھ اَکھ چمچہٕ، تہٕ بیٚیہِ نیوٗ مےٚ مِکسٕڈ مصالہٕ تہٕ فٔدنہٕ، بیٚیہِ مرژٕوانٛگن تہٕ بیٚیہِ ٹھوٗل اَکھ۔ وۄنۍ ترٛاوو أسۍ یورٕ بانَس أکِس منٛز تیٖل، تھاوو یہِ گرم کرنہٕ خٲطرٕ۔ تہٕ یورٕ بَنٲو مےٚ أکِس پیرَس ژوٚٹ اَکھ، تہٕ بیٚیہِ تھوٚو مےٚ سُہ ٹوٗرِس پٮ۪ٹھ۔ ٹوٗر چھُ مگر ضروٗری تیٚلہِ تھاوُن اَتھٕ۔ یِتھ کٔنۍ چھِ تھاوٕنۍ یہِ ژوٚٹ أنٛدۍ أنٛدۍ سیوٚد کٔرِتھ۔ یہِ گژھِ نہٕ ژھٮ۪نٕنۍ منٛزٕ کِہیٖنۍ، تٔنۍ ژوٚٹ چھَنہٕ بَناوٕنۍ کِہیٖنۍ، تاکہِ یِم چیٖز أسۍ اَتھ منٛز ترٛاوو، تَمہِ سۭتۍ گژھِ نہٕ یہِ ژوٚٹ ژھٮ۪نٕنۍ کِہیٖنۍ تہِ۔ یِتھ کٔنۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یہِ ٹھوٗل پھٕٹرٲیِتھ۔ ترٛوو مےٚ اَتھ منٛز یہِ ٹھوٗل پھٕٹرٲیِتھ۔ بیٚیہِ ترٛاووس یِم سٲری چیٖز منٛز۔ دَنہِ وَل ترٛٲوٕس منٛز۔ ٹماٹر، ٹماٹر چھِ مگر زٲوِلۍ زٲوِلۍ ژَٹٕنۍ، یِم گژھن نہٕ نیٖلی روزٕنۍ کِہیٖنۍ۔ اگر أسۍ یِم ویٚٹھۍ ژَٹوکھ تہٕ یِم روزَن نیٖلی۔ بیٚیہِ ترٛاووس مرژٕوانٛگن۔ اگر نہٕ تُہۍ زیادٕ مرژٕوانٛگن چھِو کھٮ۪وان کِہیٖنۍ، تیٚلہِ ترٛٲیزیو نہٕ تُہۍ مرژٕوانٛگن، کٔرۍزیو نہٕ تُہۍ کِہیٖنۍ ایڈ، کَمٕے ترٛٲیزیوس۔ أکسٕے جایہِ چھِنہٕ یِم ترٛاوٕنۍ کِہیٖنۍ، یِم چھِ تھوڑا سا ٹھِکرِتھ ترٛاوٕنۍ، یِتھ کٔنۍ سایڈَن سایڈَن۔ وۄنۍ ترٛاووس نوٗن۔ نوٗن ترٛاووس اَصٕل پٲٹھۍ، کیٛازِکہِ یِمَن منٛز تہِ گژھِ، ٹماٹرَن منٛز تہِ گژھِ نوٗن اَژُن، ٹھوٗلَس منٛز تہِ گژھِ نوٗن اَژُن۔ نوٗنہٕ سۭتۍ چھِ اَصٕل ٹیسٹ یِوان تہِ۔ یوٗتاہ ترٛاوو نوٗن۔ یُس بیٛاکھ ژوٚٹ ٲس مےٚ کٔڑمٕژ، سُہ ترٛاووس پٮ۪ٹھ۔ کَروس أنٛدۍ أنٛدۍ تھوڑا پرٛٮ۪س یِم سۭتۍ، تاکہِ یِم نیرَن نہٕ نیٚبرٕ کِہیٖنۍ، دٔنٛدرٕ کِنۍ نیرَن نہٕ یِم نٮ۪بَر کِہیٖنۍ یَپٲرۍ۔ وۄنۍ ژَٹوس یہِ دٔنٛدٕر، اَسہِ چھُنہٕ یہِ ضوٚرَتھ کِہیٖنۍ، اَسہِ چھُ یُتُے ضوٚرَتھ، یوٗتاہ اَسہِ ٹوٗرِس پٮ۪ٹھ تھوٚومُت اوس۔ یِتھ کٔنۍ چھِ یہِ ژَٹٕنۍ اَتھٕ سۭتۍ۔ ویٖڈیو کٔرۍزیو لایِک تہٕ بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ تیٖل چھُ گرم گوٚمُت، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ، کَرون فرٛاے۔ یہِ چھُ واریاہ زیادٕ ہیلدی تہٕ ٹیسٹی تہِ بَنان۔ یہِ ہیٚکِو تُہۍ آرام سان پنٛنِس برٛیک فاسٹَس منٛز ایڈ کٔرِتھ۔ تُہۍ وٕچھِو، سایڈَن تہِ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ یِتھ کٔنۍ۔ یِتھ پٲٹھۍ چھُ یہِ فرٛاے کَرُن۔ مگر کَم فلیمَس پٮ۪ٹھ چھُ یہِ کَرُن فرٛاے، کیٛازِکہِ یہِ گژھِ نہٕ دَزُن کِہیٖنۍ۔ 5-6 مِنٹَن کَرُن یہِ اَسہِ فرٛاے۔ وۄنۍ پھِرُن بیٚکہِ سایڈٕ۔ تُہۍ وٕچھِو، یہِ چھُ آمُت تَمہِ سایڈٕ اَصٕل پٲٹھۍ۔ پٮ۪ٹھٕ دِموس تھوڑا پرٛٮ۪س ہیوٗ، زیادٕ نہٕ کِہیٖنۍ، تاکہِ اَتھ منٛز یِم چیٖز چھِ، یِم تہِ یِن اَصٕل پٲٹھۍ۔ تَوَے چھُ یہِ لو فلیمَس پٮ۪ٹھ فرٛاے کَرُن۔ تُہۍ وٕچھِو، سون انڈا پراٹھا چھُ تیار۔ وۄنۍ ہٮ۪کون یہِ سٔرو کٔرِتھ۔ وٕچھِو، یہِ چھُ آمُت دۄنوَیو سایڈو اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، یہِ چھُ اَصٕل پٲٹھۍ آمُت دۄنوَیو سایڈو۔ ویٖڈیو کٔرۍزیو لایِک تہٕ بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ اَتھ چھِ منٛزٕ تہِ آمُت ٹھوٗل اَصٕل پٲٹھۍ، بیٚیہِ چھِ یِم سبزی تہِ آمٕژ اَصٕل پٲٹھۍ اَتھ۔ اَتھ چھِ واریاہ زیادٕ مَزٕ گژھان، بیٚیہِ چھِ اَتھ بَچہٕ تہِ کھٮ۪وان شوقہٕ سان تہٕ بٔڑۍ تہِ۔ تُہۍ ہیٚکِو یہِ ٹمیٹو کیچَپ سۭتۍ تہِ کھٮ۪تھ۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ اَکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتامَتھ اللہ حافظ، بیٚیہِ ٲسۍزیو پنٛنٮ۪ن دُعاہَن منٛز یاد تھاوان۔